कश्मीर में नेशनल कॉन्फ्रेंस को झटका लगा है। पुलवामा के पांच म्युनिसिपल काउंसलर्स में से चार ने नेशनल कॉन्फ्रेंस का दामन छोड़ दिया है। बीजेपी में चार एनसी के काउंसलर्स ने शमूलियत इख्तियार कर ली। ये सब बीजेपी के जनूबी इंचार्ज वीर जी सराफ की मौजूदगी में बीजेपी में शामिल हुए। بہٕ چھُس نیشنل کانفرنسُک کونسلر، نیشنل کانفرنسس سۭتۍ وابستہٕ، کہِ بہٕ اوسُس یتھ پارٹی کُن وٕچھان، یۄس پارٹی BJP چھِ، یۄس مےٚ آز امیُک دامن تھوٚم کہِ یہِ ہسا چھِ ڈیولپمنٹس سۭتۍ، کیازِ سون پُلووم چھُ آز تام آمُت دۄہے پتھ تراونہٕ۔ بہٕ چھُس امہِ چیٖز آوُس بہٕ یہِ پُلووم، یِم اسہِ پتہٕ ڈسٹرکٹ بنے، تِم ہسا چھِ شہر، مگر یہِ ہسا چھُ سون یہِ پُلووم وُنہِ سُے گام، یتھ کُن نہٕ کٲنٛسہِ منسٹرن آز کُنہِ گورنمنٹن توجہ دیُت۔ آز چھِ مےٚ راے، انشاءاللہ الرحمن، ییٚمِس مودی صٲبس پٮ۪ٹھ، یتھ تہِ بنایہِ یہِ شہر تِتھے کٔنۍ خوٗبصوٗرت شہر، یِتھ کٔنۍ باقٕے شہر بنٲومٕتۍ چھِ۔ کیازِ أسۍ چھِ أزکہِ پٮ۪ٹھ أمِس سۭتۍ دِلی جٲنی اتھ پارٹی سۭتۍ وفا کرو، یِم تہِ کرن اسہِ سۭتۍ وفا، یہِ پُلووم بناونہٕ خٲطرٕ دِن اسہِ تعاوُن، کیازِ یہِ پُلووم چھُ آمُت پتھ۔ بیٚیہِ چھُ اَسہِ یَپٲرۍ اَکھ روڈ، بہٕ چھُس مودی صٲبَس اپیٖل کران کہِ اگر یَتھ پُلوٲمِس ہُپٲرۍ سُہ روڈ جلد سے جلد بناوان، اَسہِ ژَلہِ ہا یَتھ پُلوٲمِس۔